ایکچولی أسۍ حظ چھِ ایریز ایگرو لِمِٹِڈ پٮ۪ٹھ. یہِ ایریز ایگرو لِمِٹِڈ چھِ ممبئی بیسڈ کَمپٔنی, آلموسٹ 54 ایٲرٕس اولڈ کَمپٔنی, یۄس زَن وٕنکٮ۪ن ورلڈٕز بیسٹ ٹیکنالجی چھِ سۄ چھِ یِم کَران اِمپلِمٮ۪نٛٹ وٕنکٮ۪ن یۄس زَن فارمَر کوٚمنِٹی چھِ تِمَن سٔرٕو کَرنہٕ خٲطرٕ, سو دیٹ یۄس زَن سٲنۍ فارمَر کوٚمنِٹی چھِ تِہُنٛد ییٖلڈ, تِہٕنٛز پرٛوڈَکشَن اِنکریٖز کَرنہٕ خٲطرٕ. تہٕ یۄس زَن وٕنکٮ۪ن یہِ کَمپٔنی چھِ یہِ چھِ آلموسٹ 100 ابو پرٛوڈَکٹٕس یِم زَن چھِ اِن ہاوُس وٕنکٮ۪ن مینفیکچَر کَران, تہٕ یِم زَن أسۍ بیسٹ کھۄتہٕ بیسٹ کالٹی پرٛوڈَکٹ یِم زَن چھِ تِم چھِ أسۍ وٕنکٮ۪ن یَژھان پَنٕنہِ کٲشِر یِم زَن اَسہِ کٲشِر فارمٲرٕس چھِ یِمَن أسۍ یہِ اٮ۪ویل کَرنہٕ خٲطرٕ اٮ۪ویلیبٕل کَران. تہٕ ییٚمہِ ٹرٛینِنٛگ پرٛوگرامُک مُدا تہٕ مقصد چھُ اَسہِ یہِ زِ یِم زَن اَسہِ پَنٕنۍ فارمَر کوٚمنِٹی اٮ۪سپیشلی تِم چھِ جُڑِتھ آسان سانہِ رِٹیل چین سۭتۍ, تہٕ آز یُس زَن اَسہِ یہِ پرٛوگرام چھُ تھوٚمُت, اَسہِ چھُ تھوٚمُت یہِ پرٛوگرام پنٛنہِ رِٹیل نٮ۪ٹؤرک یُس زَن چھُ اَسہِ یِمَن ٹرٛین کَرنہٕ خٲطرٕ, سو دیٹ یِم ہیٚکن سانٮ۪ن فارمَرَن صحیح تہٕ بیٚیہِ کالٹی وٲلۍ پرٛوڈَکٹ فراہم کٔرِتھ. راتھ تہِ اوس اَسہِ اَکھ پرٛوگرام اِنعقاد کوٚرمُت ییٚتھۍ وینوَس منٛز, تہٕ یِم یَتھ منٛز زَن اَسہِ ویلی ہِنٛدۍ ساروی کھۄتہٕ بِگ یِم زَن فارمٲرٕز چھِ سٲنۍ آرچِڈٕس چھِ تِم ٲسۍ اَسہِ بُلٲومٕتۍ, تِمَن کوٚر اَسہِ اَکھ ٹٮ۪کنِکَل سٮ۪شَن یَتھ منٛز اَسہِ اوس حیدرآباد پٮ۪ٹھ ٲسۍ اَسہِ گٮ۪سٹ کینٛہہ, تہٕ بیٚیہِ ٲس اَسہِ مُمبَے آفِس پٮ۪ٹھ ڈاکٹر شَما, تہٕ یِمو کٔرۍ تِم زٲنیاب پرٛوڈَکٹَن ہِنٛدۍ بارَس منٛز, تہٕ پرٛوڈَکٹ اِستعمال کَرنہٕ سۭتۍ کِتھ کٔنۍ بَڑِ سون ییٖلڈٕ تہٕ کِتھ کٔنۍ ہٮ۪کو أسۍ کالٹی پرٛوڈوٗس پَنُن بَنٲوِتھ. جنگی آرٹ کے اس پروگرام کے حوالے سے آپ ہمیں تھوڑا جانکاری پراپت کیجیے, کیا مقصد ہے آرٹ کے اس پروگرام کا, تھوڑا ہم سے شیئر کیجیے. ہمارے ایریز ایگرو لمیٹڈ یہاں کشمیر میں کافی سالوں سے کام کر رہے ہیں, اور اس سال ہم ایپل گروئرس کے لیے پورے پیکیج آف پریکٹسز جو ہم اس سال مارکیٹ میں پروموٹ کرنے والے ہیں ان کو ہم فارمرس, ریٹیلرس اور ہمارے ڈسٹریبیوٹرس کا میٹنگ ہوگا آج. تو بیسکلی ہم چاہتے ہیں کہ جو ایپل گروئرس ہیں ان کو ہمارے نیوٹریشن پریکٹسز, جو ہمارے مائکرو نیوٹرینٹس, اسپیشلٹی فرٹیلائزرس کے جو ہمارے نیوٹریشن پریکٹس ہیں ان کے بارے میں صحیح جانکاری دیا جائے. اس کے لیے ہمارے ٹیکنیکل ایکسپرٹس, ایگرونومی ٹیم اور پوری مارکیٹ کے ڈیولپمنٹ ایکٹیویٹیز کے بارے میں ڈیٹیلز بھی آج ہمارے پورے کسٹمرز کو دیا جائے گا. اور مور امپورٹنٹلی جو ہمارے ایپل گروئرس کے لیے کریکٹ پیکیج آف پریکٹسز ہونا چاہیے تاکہ ان کی پروڈکٹیوٹی اور کوالٹی بڑھے, ان کے بارے میں ڈیٹیل جانکاری کل اور آج ہم دو دن کا ایک سیشن رکھے تھے. کل ہم نے کسانوں سے ملاقات کی, آج ہم ڈسٹریبیوٹرز اور ریٹیلرز سے ملاقات کریں گے. ہم نے سوپور میں, سوپور منڈی میں بھی ہمارے پچھلے کچھ مہینوں پہلے میٹنگ کی تھی, کافی بڑی میٹنگ ہوئی تھی. آج ہم نے سری نگر میں میٹنگ کیا ہے دونوں نارتھ اور ساؤتھ کشمیر کے لوگوں کو ساتھ پہ ملا کر, اور ہم فروری کے مہینے میں ایک اور میٹنگ کرنا چاہتے ہیں جو موسٹ لائکلی نارتھ کشمیر میں پھر سے ہوگا. تو ہم نارتھ اور ساؤتھ میں دونوں جگہ کام کرتے ہیں, اور ہماری پوری جو مارکیٹ ڈیولپمنٹ ٹیم ہے وہ پورے کشمیر میں الگ الگ ایریاز میں جا کے ٹیسٹنگ کا اور ہمارے فارمرس کی ریکمنڈیشن کرتی ہے. اس سال ہم یہ بھی کریں گے کہ ہمارے سوائل ٹیسٹنگ کا جو ہمارا ایک بہت نیا آوشکار نکلا ہے, جو ہم کسان کے کھیت میں جا کر ہم سوائل ٹیسٹنگ اس سال سوائل ٹیسٹنگ کے جو ٹائم ہوتی ہے اس میں ہم کریں گے, اور ایک پورے ہفتے کا ایک کیمپین ہوگا جہاں کسان کے کھیت میں جا کر سوائل ٹیسٹنگ کرا کے ہم ان کو صحیح ریکمنڈیشن ہمارے پورے کراپ مینجمنٹ کے لیے دیں گے, جو شاید پہلے کسان کے فیلڈ میں کبھی نہیں ہوا ہے. دیکھیے ہمارے جو کسان ہیں ان کو صحیح اگر کراپ مینجمنٹ پریکٹس سکھایا گیا تو سب سے بیسٹ پروڈکٹیوٹی وہ نکال سکتے ہیں. مور امپورٹنٹلی جو کوالٹی کے حساب سے ہمیں امپروومنٹ ضرورت ہے, ان کے لیے بھی نیوٹریشن مینجمنٹ سب سے بہت مہتوپورن چیز ہوتی ہے. تو ہم یہ چاہتے ہیں کہ ہم ہمارے کمپنی کے حساب سے ہم ٹوٹل کراپ مینجمنٹ میں ہی ہمارا نیوٹریشن اسپیشلائز اگر ہوگا تو کسان کو ایک تو لاگت کم ہوگی کیونکہ پیسٹیسائڈ کی یوزیج کم ہو جائے گی, کیونکہ پودے کی ریزسٹنس بڑھے گی, اور جو کوالٹی ہوتا ہے کوالٹی پیرامیٹرس کو صحیح کرنے کے لیے نیوٹریشن مینجمنٹ سب سے معنی رکھتا ہے, اور اس پہ ہی ہم ہمارا فوکس رکھتے ہیں. آج روبرو کرنا ورلڈ گڈنیس ٹیکنالوجی سوائل ٹیسٹنگ میں جس دنیا میں کن تہ جائے آمت برائے کار ون کی کن جائے استعمال گانا یہ انڈین انسٹیٹیوٹ آف ٹیکنالوجی کانپور کی وساط سے بنانا اچھے تمہن سر انٹریکٹ کھوت تمہن سر پروڈکٹ ڈیولپ کھوت اس دنیا واحد سوائل ٹیسٹنگ مشین اس زن اس کسان تسندس باغس مز گھت تسندس کھیتس مز گھت تک اکس منٹس مز دون منٹن مز تس رپورٹ دان سوائل ہیلتھ لگا تس پتہ تس کیا کمی تس کیا کمی بی تک مز بیس ریکمنڈ تران تس کیا تک ترا تس یم چیز کمی آپ سپوز کن تہ نیوٹرنٹ کمی آپ کران تمس ہکان ونت ریکمنڈ تھی کرت یہ ریولیوشنری پروڈکٹ اس ونکس صرف ہندوستان مز بلکہ دنیا کن کونن کونن مز ونکس کنان تھی خاص کر کشیر من سے اسی زیادہ زمین ضرورت کی کیاز کی ایکچو یہ سون اکنامی سے سچ ڈیپینڈ ایگریکلچرس پہ یہ سن کمل بھائی کسان بھائی سے تمہن سے امس سخت ضرورت کیاز کی تمہن تام ونیک تام ٹیکنالوجی واسمت کہین تو یسان کسانوں تام واتن یہ ٹیکنالوجی واتن تاکہ تم تک فائدہ
تمہ بغیر تہ باقی ٹیکنالوجیز ایڈاپٹ کران نئی نئی انوویشن گانا تم یزان کوشر اس کسان تمس تہ گوس امیک فائدہ واتن تو تمہ غرض آز آمت کرو ان سارے کسان تم سو امس انٹریکٹ تمہن ونو یا ٹیکنالوجی ہندس بارے میں تاکہ تم تلن چیزوں فائدہ.